السلام علیکم پیارے بچو، آج میں ساتویں جماعت کے بچوں کو اردو پڑھانے جا رہی ہوں۔ میرا ٹاپک ہے سائنس اور جنگ کا چوتھا پارٹ۔ بسم اللہ الرحمن الرحیم۔ سائنس کی سب سے خطرناک ایجاد ایٹم بم، ہائیڈروجن بم اور مختلف قسم کے تباہ کن میزائل ہیں۔ زہریلی گیسوں کی ایجاد بھی تباہ کن ہے۔ ان بموں اور گیسوں کے اندر چھپی ہوئی طاقت چند سیکنڈوں میں تمام دنیا کو تباہ کر سکتی ہے۔ جاپان میں ایٹم بم گرنے سے جو تباہی پھیلی تھی، دنیا کی تاریخ میں اس کی مثال نہیں مل سکتی۔ لیکن جدید ایٹم بم اور ہائیڈروجن بم اور دیگر خطرناک ہتھیار پہلے کے مقابلے میں کئی گنا مہلک اور خطرناک ہیں۔ دنیا کے کئی بڑے ممالک کے پاس اس طرح کے بم ہیں۔ ہر ایک کو دوسرے سے خوف ہے، کیونکہ اگر اب کوئی بڑی جنگ ہوئی تو اس میں معمولی بموں کی بجائے خوفناک ہائیڈروجن بموں کا استعمال ہوگا، جس سے تمام دنیا آگ کے دھکیلتے ہوئے شعاعوں میں بدل جائے گی اور انسانی تہذیب و تمدن ہمیشہ ہمیشہ کے لیے مٹ جائے گی۔ گوٚبرو، اَسہِ پوٚر یہِ لیسن، اَتھ منٛز پٔرۍ اَتھ لیسنَس منٛز اَسہِ ترٛےٚ حصہٕ پَتھ کُن، آز چھِ پَران ژوٗرِم حصہٕ۔ یَتھ سبقَس سٲنِس چھُ ناو ساینس اور جنگ۔ گوٚبرو، پٔتمِس منٛز آسیو تۄہہِ یاد کہِ گۄڈٕنٮ۪تھ ییٚلہِ جنگ اوس گژھان، تَمہِ دۄہ اوس محدوٗد روزان جنگہِ یہِ میدانسٕے منٛز، تِکیٛازِ تَمہِ دۄہ اوس کَمہِ سۭتۍ جنگ گژھان؟ طاقتور فوج آسہِ ہے، ہتھیار کٕم ٲسۍ؟ سیٚدۍ سادٕ ہتھیار ٲسۍ، تیٖر ٲسۍ، یِم شمشیر ٲسۍ، چاقوٗ ٲسۍ، یِموَیو چیٖزو اوس۔ بیٚیہِ گوٚژھ آسُن یوٗتاہ تعداد فوجَن ہُنٛد زیادٕ آسہِ ہے، تیوٗتاہ اوس ہٮ۪کان جنگ۔ دَپان، وۄنۍ روٗد نہٕ سُہ جنگ کینٛہہ۔ وۄنۍ یُس یِم جنگ وۄنۍ چھِ گژھان، اَمہِ سۭتۍ چھِ گژھان پوٗرٕ دُنیاہَس تبٲہی۔ دَپان گوٚبرو، ساینَسَن یِم خطرناک ایجاد ایٹم بم بَنٲے۔ ساینَسَن کٔر دۄہ کھۄتہٕ دۄہ ترقی، یِمو بَنٲے تِم ہتھیار یِم واریاہ تباہ کُن چھِ، ییٚمہِ سۭتۍ واریاہ بربٲدی چھِ گژھان۔ دَپان ساینَسَن بَنٲے ایٹم بم، ہائیڈروجن بم، میزائل تہٕ زہریلی گیس کٔرۍ أمۍ ایجاد۔ یِم چھِ واریاہ تباہ کُن، تباہ کُن مطلب اَمہِ سۭتۍ چھِ واریاہَن مُلکَن، پوٗرٕ دُنیاہَس تبٲہی گژھان۔ دَپان، یِمو بمو تہٕ یِمو گیسَن منٛز ہسا چھِ چھُپِتھ تیوٗتاہ طاقت، یہِ ہسا چھِ سیکنڈَن منٛز کران، یہِ چھِ کران سیکنڈَن منٛز پوٗرٕ دُنیاہَس تبٲہی۔ دَپان، مگر یُس کیٛاہ جدیٖد ہائیڈروجن بم چھِ، یہِ چھِ ساروِیو منٛزٕ زیادٕ خطرناک، کئی گُنا مہلک، جان لیوا، خطرناک، مہلک گوٚو جان لیوا۔ دَپان، دُنیاہکیو بَڑیو بَڑیو مُلکو، بَڑٮ۪ن بَڑٮ۪ن مُلکَن نِش چھِ یِم بم، ہر أکِس مُلکَس نِش چھِ یِم جان لیوا بم۔ دَپان، پرٛٮ۪تھ کٲنٛسہِ مُلکَس چھِ پنٛنہِ جایہِ خوف، اگر ہُمۍ مُلکَن مےٚ یہِ بم ترٛوو تہٕ بہٕ ہسا گژھٕ تباہ۔ تہٕ ساروِیَن مُلکَن چھِ یہِ پنٛنہِ جایہِ، پرٛٮ۪تھ کٲنٛسہِ مُلکَس، یہِ، أکِس مُلکَس چھِ بیٚکہِ مُلکُک خوف، بیٚکِس مُلکَس چھِ بیٚکہِ مُلکُک خوف۔ تہٕ اَمہِ سۭتۍ یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ مُلکَس وٕنکیٚنَس یہِ خوف۔ دَپان، اَمہِ سۭتۍ ہسا گژھن اَمچہِ کِرنہٕ، اَمچہِ کِرنہٕ چھِ کران یِم اَمچہِ کِرنہٕ چھِ، یِم ہسا چھِ کران پوٗرٕ دُنیاہَس تباہ۔ یِم ہسا چھِ دوٗر دوٗر تَکہٕ پھٲلان تہٕ اَمہِ سۭتۍ گژھِ پوٗرٕ دُنیا ہمیشہٕ ہمیشہٕ خٲطرٕ مِٹہِ۔ تمام اِنسان، تمام تہذیٖبی تمدُن گژھِ ختم یِمو بمو سۭتۍ۔ تہٕ یِم چھِ آز ییٖتیٛاہ خطرناک بم بنیمٕتۍ۔ یہِ چھُنہٕ سُہ جنگ روٗدمُت کینٛہہ یُس صرف میدانِ جنگسٕے منٛز اوس تبٲہی کران، بلکہِ چھِ یہِ وٕنکیٚنَس، یہِ چھُ بنیومُت، یِم اگر وٕنکیٚنَس کانٛہہ جنگ گژھِ، یہِ کَرِ پوٗرٕ دُنیاہَس ختم، یہِ کَرِ پوٗرٕ دُنیاہَس ختم۔ تہٕ ییٖژاہ ساینَسَن ترقی کٔر، تہٕ اَمہِ سۭتۍ چھِ واریاہ فٲیدٕ تہِ اِنسانَس، مگر واریاہ نۄقصان تہِ چھَس یِمو بَمو سۭتۍ، اَمہِ ترقی سۭتۍ۔ تِکیٛازِ ییٖژاہ ساینَسَن ترقی کٔر، یوٗتاہ بَنیو یہِ اِنسان سٕنٛدِ خٲطرٕ خطرناک تہِ، اِنسان سٕنٛدِ خٲطرٕ بَنیو یہِ دردِ سر تہِ۔ تہٕ اچھا بچو، خدا حافظ۔